وبارك وسلم عليهم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الإنسان خلق هلوعا۔ آیت نمبر 18 تہٕ 19۔ إن الإنسان خلق هلوعا، إذا مسه الشر جزوعا، وإذا مسه الخير منوعا۔ سورہ معارج، اوٚتامَتھ اوس تذکر قیامتُک۔ یِژھ پھِرِ قیامت یی، تِژھ پھِرِ کیٛاہ حالات گژھِ اورٕ پَتہٕ تیٚلہِ قیامتَس یِنہٕ ترٛاونہٕ جہنمَس منٛز۔ تِژھ پھِرِ کیٛاہ حالات آسہِ۔ بہرحال، إن الإنسان خلق هلوعا۔ یقیناً اِنسان چھُ آمُت پٲدٕ کرنہٕ هلوعا، بے صبر۔ هلوعاہس چھِ حضرت ابن عباس فرمان، اَمہِ سۭتۍ چھُ مُراد سُہ شخص یُس مالِ حرام، یُس مال کمایہِ، مگر مالِ حرام سۭتۍ کَمہِ اعتبار؟ حرصہٕ اعتبار۔ اَمہِ سۭتۍ چھُ مُراد مالِ حرام حرص، مالِ حرام حرص کماوُن، یعنی حریص اعتبار۔ اور سعید بن جبیر رضی اللہ عنہ چھُ فرماوان، اَمہِ سۭتۍ چھُ مُراد سُہ شخص یُس بخیل چھُ۔ کُس چھُ؟ یُس بخیل چھُ۔ مقاتل رحمۃ اللہ علیہ چھُ فرمان، اَمہِ سۭتۍ چھُ مُراد بے صبر تہٕ کنجوس۔ بہرحال، یہِ چھُ متقارب معنی، ہیوٗے معنی۔ یقیناً اِنسان آو پٲدٕ کرنہٕ بخیل یا بے صبر۔ مطلب کیٛاہ؟ اَمِچ تشریح چھِ برٛونٛہہ کُن۔ إذا مسه الشر جزوعا، یِژھ پھِرِ تٔمِس کانٛہہ تکلیٖف چھُ واتان، سُہ کیٛاہ چھُ کران؟ جزا سزا۔ وإذا مسه الخير منوعا، یِژھ پھِرِ أمِس اِنسانَس کانٛہہ خٲر چھِ واتان، یہِ چھُ بنان بخیل۔ مطلب، یہِ چھِ ییٚتَس یِم کُفار چھِ، تِہِنٛدۍ بد اخلاق یِوان بیان کرنہٕ، اخلاقِ ذمیمہ، اخلاقِ رذیلہ، اخلاقِ رذیلہ۔ یِژھ پھِرِ اللہ تعالیٰ ہن اِنسان پٲدٕ کوٚر، تٔمِس کیٛاہ دیُتُن؟ دیُتُن نا تٔمِس عقل؟ صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ؟ پرٛٮ۪تھ اِنسانَس چھِ برٛونٛہہ کَنہِ صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ، دُنیاہَس منٛز کیٛاہ چھُ صحیح تہٕ غلط کیٛاہ چھُ۔ اور تَمہِ پَتہٕ تہِ اگر یہِ اِنسان عقل ٲسِتھ، شعوٗر ٲسِتھ، یعنی اللہ تعالیٰ ہن چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس زٕ مادٕ تھٲومٕتۍ، اَکھ شرٕچ تہٕ بیٚیہِ خیرٕچ، صحیح تہٕ غلط، باطل تہٕ صحیح تہٕ دۄنوَے ہٕنٛز مادٕ چھُ تھوٚومُت اللہ تبارک و تعالیٰ۔ مگر تَمہِ باوجوٗد اِنسانَس کیٛاہ اوس ییٚتہِ کَرُن؟ أمِس کُس وَتھ ٲس اختیار کَرٕنۍ؟ صحیح وَتھ۔ أمِس اوس اللہ تبارک و تعالیٰ ہَس پٮ۪ٹھ ایٖمان اَنُن۔ أمِس ٲس یِم تہِ رسوٗل چھِ تِہِنٛدِس رسالتَس پٮ۪ٹھ ایٖمان اَنُن۔ یعنی یِم تہِ صحیح کَتھ چھِ۔ مگر تَمہِ باوجوٗد اگر یہِ صحیح سایڈَس چھِ ترٛاوان، یہِ چھِ کَران غلطَس پٮ۪ٹھ پَکان، کُفر کَران، شرک کَران، بے ایٖمٲنی کَران، نافرمٲنی کران۔ اَمیُک مطلب، تَمے اعتبار کیٛاہ چھُ یہِ اِنسان، یہِ کیٛاہ کران؟ بے صبر، کم ہمت۔ کیٛازِ؟ إذا مسه الشر جزوعا، یہِ اِنسان کیٛاہ چھُ؟ کم ہمت، بے صبر۔ یِژھ پھِرِ أمِس کانٛہہ شر چھُ واتان، یہِ کیٛاہ چھُ تِژھ پھِرِ کران؟ جزا سزا، واویلا کران۔ یعنی أمِس چھُنہٕ روزان تِژھ پھِرِ یہِ صبر یاد کِہیٖنۍ، أمِس چھُ سٲلِم مٔشتٕے گژھان۔ یعنی حدٕ نٮ۪بر چھُ یہِ نیران۔ مثال کے طور، اللہ تعالیٰ بچٲیِن، اگر کٲنٛسہِ اِنسانَس تکلیٖف چھُ واتان، چاہے مٲلی اعتبار یا جٲنی اعتبار، کُنہِ تہِ اعتبار، ٹھیٖک چھا، بٕتھِ تَل گوٚژھ تٔمِس باسُن، نہ، أمِس ہا چھُ تکلیٖف ووتمُت، یا چھُ پریشٲنی منٛز۔ کیٛاہ چھُ یہِ؟ پریشٲنی منٛز، یا چھُ مُصیٖبتَس منٛز مُبتلا۔ ٹھیٖک چھا، حد چھِ آسان۔ اور پَتہٕ وۄنۍ تکلیٖف چھُ واتنَے، یہِ چھُ کران جزا سزا، بٕے اوسا اَتھ لایق، وغیرہ وغیرہ۔ اللہ تعالیٰ بچٲیِن۔ یہِ چھُ سُے کران ییٚمِس نہٕ اللہ تعالیٰ ہَس پٮ۪ٹھ ایٖمان آسہِ کِہیٖنۍ۔ کیٛازِ ییٚمِس اللہ تعالیٰ ہَس پٮ۪ٹھ ایٖمان آسہِ، سُہ چھُ پَران یِہوٚے، إنا لله وإنا إليه راجعون۔ یُس مےٚ نِش اوس، یہِ اوس اللہ تعالیٰ سُنٛد امانت، یہِ نیوٗ تٔمۍ واپس۔ ٹھیٖک چھا؟ پریشان چھِ گژھان، بٕتھِ تَل چھِ نَنان، أمِس ہا چھِ تکلیٖف، مگر جزا سزا چھِنہٕ زیادٕ کران، حدٕ نٮ۪بر چھِنہٕ نیران کِہیٖنۍ، شریعت حدٕ نٮ۪بر۔ شریعت حدٕ نٮ۪بر یُس درٛاو، تٔمِس ہسا چھِ یِہوٚے صفت، إن الإنسان خلق هلوعا۔ یقین اللہ تعالیٰ چھُ فرماوان، یہِ اِنسان آو پٲدٕ کرنہٕ یا جلدی باز، پٲدٕ کرنہٕ، بے صبر، کم ہمت۔ یعنی یِژھ پھِرِ أمِس کانٛہہ تکلیٖف چھُ واتان، أمِس چھُ تمام سُہ صبر تہٕ أتی گژھان، یُس أمِس ہمت چھِ آسان مادی طور اللہ تعالیٰ ہن دِژمٕژ، سُہ تہِ چھِ أمِس تمام أتی مٔشتٕے گژھان۔ یہِ کیٛاہ چھُ کران؟ یوٗتاہ واویلا، یوٗتاہ واویلا، یعنی أمۍ سُنٛد مطلب چھُ، بٕے اوسا اَتھ پریشٲنی لایق، بٕے اوسا اَتھ مُصیٖبت لایق، بیٚکِس نہٕ کیٛازِ یہِ مُصیٖبت یہِ؟ آ، یہِ گوٚو یہِ مُصیٖبت۔ وَإِذَا مَسَّهُ الْخَيْرُ مَنُوعًا، أمۍ سٕنٛز بیٛاکھ صفت، یِژھ پھِرِ وۄنۍ أمِس کانٛہہ خٲر چھُ واتان، مالہٕ اعتبار، کُنہِ تہِ اعتبار چھِ أمِس خٲر واتان، تِژھ پھِرِ کیٛاہ چھِ؟ تِژھ پھِرِ چھِ یہِ بخیٖل بنان، تِژھ پھِرِ چھِ یہِ بنان کنجوٗس۔ مطلب، اللہ تعالیٰ ہن دیُت أمِس مال، وۄنۍ کیٛاہ اوس أمِس کرُن؟ أمِس اوس اَتھ منٛز غریٖب تہِ یاد تھاوٕنۍ، مسکیٖن تہِ یاد تھاوٕنۍ، ہمسایہِ اوس بِچور غریٖب سُہ یاد تھاوُن، رشتہٕ دارو منٛز اوس کانٛہہ غریٖب سُہ اوسُس یاد تھاوُن۔ یعنی زکوٰۃ، اَمہِ سۭتۍ چھِ واجبات، فرٲیض مُراد۔ مطلب، یہِ کیٛاہ فرٲیض وٲجبات کیٛاہ، یہِ چھُنہٕ ہمسایَس نظر تھاوان، یہِ کیٛاہ دِ وٲجبات کیٛاہ یہِ ادا کرِ۔ ٹھیٖک چھا؟ اللہ تعالیٰ چھُ فرمان، یِژھ پھِرِ أمِس کانٛہہ خٲر چھُ واتان اللہ تعالیٰ سٕنٛدِ طرفہٕ، یہِ چھُ پھر أمِس چھُ تمام تہِ پھر مٔشتٕے گژھان۔ نہ، اَمہِ برونٛہہ اوسُس بہٕ غریٖب، بہٕ اوسُس نہٕ ہمیشہ مالدار کینٛہہ۔ یِتھ کٔنۍ بیٛاکھ چھُ غریٖب، بیٛاکھ چھُ بِچور مسکیٖن، فقیٖر، یِتھَے کٔنۍ اوسُس بہٕ۔ وۄنۍ آو أمِس کُنہِ پٲٹھۍ مال، دُنیاہَس منٛز ما چھُ آسان کانٛہہ چھُ بِچور غریٖب آسان اچانک سُہ مالدار بَنان، ہمیشہ ما چھُ آسان مالدار۔ وۄنۍ آو أمِس کُنہِ سایڈٕ مال، مگر یہِ کیٛاہ وۄنۍ، وۄنۍ کیٛاہ اوس اَتھ کَرُن؟ أمِس اوس اَتھ منٛز باقیَن ہُنٛد حق تہِ، مگر أمِس کیٛاہ گوٚو؟ تمام گوٚو أمِس مٔشتٕے، یعنی زَن چھِ أمِس یہِ پَنُن مال، حقیٖقی مال۔ أمِس چھِ اَتَس گۄڈٕنیتھٕے اللہ تعالیٰ مٔشتٕے گژھان، مال دِنہٕ وول کُس چھُ؟ یہِ چھُنہ اللہ تعالیٰ دِنہٕ وول؟ یا کُنہِ تہِ اعتبار چھُ یہِ بخیٖل بَنان، اللہ تعالیٰ ہَس اوس أمِس صحت دیُتمُت، ٹھیٖک چھا، طاقت اوسُس دیُتمُت، یہِ صحت اوس أمِس کَتھ پٮ۪ٹھ خرٕچ کَرُن؟ دیٖنِ اِسلامَس منٛز، شریعت مُطٲبِق اوس أمِس گُزارُن۔ ییٚلہِ أمِس صحت دیُت، یہِ چھُ زانان، نہ، یہِ صحت آو مےٚ پانَے، یہِ چھُنہٕ اللہ تعالیٰ دِنہٕ وول کِہیٖنۍ۔ کُنہِ تہِ اعتبار چھُ یہِ پَتہٕ بخیٖل بَنان، أمِس چھُنہٕ روزان اللہ تعالیٰ یاد کِہیٖنۍ۔ یا مال چھُ أمِس، یہِ چھُ کنجوٗس تہٕ بخیٖل بَنان۔ بہرحال، اللہ تعالیٰ چھُ فرمان، "إِنَّ الْإِنسَانَ خُلِقَ هَلُوعًا"، یقیناً اِنسان کیٛاہ آو پٲدٕ کرنہٕ؟ کم ہمت، بے صبر۔ یعنی، "إِذَا مَسَّهُ الشَّرُّ جَزُوعًا"، یِژھ پھِرِ أمِس کانٛہہ شر چھُ واتان، کانٛہہ تکلیٖف چھُ واتان، یہِ کیٛاہ چھُ کران پَتہٕ؟ جزا سزا۔ کیٛاہ چھُ کران؟ جزا سزا۔ یہِ چھُ واویلا کران، کرٛیکہٕ دِوان، بٕے اوسا یِمن تکلیٖفن۔ اور چلو جزا سزا، یِژھ پھِرِ أمِس کانٛہہ خٲر تہِ چھِ واتان، "وَإِذَا مَسَّهُ الْخَيْرُ مَنُوعًا"، یِژھ پھِرِ أمِس کانٛہہ خٲر چھِ واتان، بلٲیی چھِ واتان، دُنیا اعتبار چھِ یہِ مالدار بنان، دُنیا اعتبار چھِ أمِس کیٛاہ؟ کُنہِ تہِ اعتبار کانٛہہ تہِ چیٖز یِوان، پتہٕ کیٛاہ چھِ یہِ بنان؟ بخیٖل۔ أمِس کیٛاہ اوس کرُن؟ یعنی شر واتے أمِس، أمِس اوس صبر کرُن۔ کانٛہہ مٲلی نۄقصان گوٚو أمِس، أمِس اوس صبر کرُن۔ جٲنی نۄقصان گوٚو أمِس، أمِس اوس صبر کرُن۔ آ، وۄنۍ اگر أمِس اللہ تبارک و تعالیٰ ہن مال دیُت، دولت دیُت، ٹھیٖک چھا، ثروت وول بنیٛاو، أمِس کیٛاہ اوس باقین چیٖزن پٮ۪ٹھ، باقین یِم ہمساے چھِ، غریٖب چھِ، تِمن پٮ۪ٹھ اوس یہِ کرُن، خرٕچ کرُن۔ یِتھَے کٔنۍ أمِس اوس اَتھ منٛز یہِ زکوٰۃ کرٕنۍ ادا، واجبات ادا کرٕنۍ۔ مگر أمِس کیٛاہ چھِ یہِ تمام وۄنۍ مٔشتٕے گژھان، وۄنۍ چھُ یہِ بخیٖل بنان۔ اَمیُک مطلب، یہِ چھَنہٕ أکِس مُسلمانَس منٛز چھَنہٕ یہِ صفت۔ مومِن یُس حقیٖقی مومِن چھُ آسان، سُہ نہ چھُ آسان بخیٖل، اور اگر تٔمِس کانٛہہ تکلیٖف تہِ واتہِ، سُہ چھُنہٕ واویلا کران کِہیٖنۍ۔ کران چھُ حدس تام۔ کیٛاہ چھُ کران؟ حدس تام چھُ، بٕتھِ تَلے چھِ باسان، تِہنٛدۍ یِم گرِکۍ بٲژ تہٕ تِہنٛدِ یِمن آسہِ کیٛاہ تامَتھ تکلیٖف واتنومُت۔ تیوٗتاہ چھُ کرُن، ٹھیٖک۔ حدٕ نٮ۪بر نیرُن، اَتھ چھُ اللہ تعالیٰ تہِ ناراض، رسول تہِ ناراض صلی اللہ علیہ وسلم۔ آ، حدس اندر اندر نبی پاک صلی اللہ علیہ وسلم یِژھ پھِرِ تہِ کانٛہہ تکلیٖف ٲسۍ واتان، خاص کر یِژھ پھِرِ تِمن لۄکٹے جگر یِم دُنیا وفات گژھِ، تِمن تہِ ٲسۍ پننہِ جایہِ تکلیٖف، مگر حدٕ نٮ۪بر۔ سُے چھُ اَسہِ نبی پاک صلی اللہ علیہ وسلم قیام کِس دمس تام سۄ درس دیُتمُت۔ مگر تَمہِ حدٕ نٮ۪بر نیرُن، اَمیُک مطلب یہِ کیٛاہ چھُ کران؟ یہِ چھُ کران شریعت کرٛاس، یہِ چھُ بارڈر کرٛاس کران۔ یُس تہِ یہِ کرِ، یہِ چھُ مُسلمانن ہٕنٛز صفت کہِ یہِ کن کی صفت ہے؟ یہ ان کفار اور مشرکین بے ایمانوں کی صفت ہے۔ ٹھیٖک چھا؟ إِلَّا الْمُصَلِّينَ الَّذِينَ هُمْ عَلَى صَلَاتِهِمْ دَائِمُونَ۔ اللہ تعالیٰ دپان وۄنۍ ییٚتہِ پٮ۪ٹھ، تِم لوٗکھ یِم اخلاق و اعتبار تہٕ اعمال و اعتبار کیٛاہ چھِ؟ اخلاق و اعتبار بہتریٖن اخلاق چھِ تِہِنٛدۍ، اعمال اعتبار تِہِنٛدۍ اعمال چھِ نیک آسان۔ إِلَّا الْمُصَلِّينَ، سوائے تِم لوٗکھ یِم نماز پرن وٲلۍ چھِ۔ یعنی یِم نماز پرن وٲلۍ چھِ آسان، تِم نہ چھِ آسان، نہ چھِ تِم، اگر تِمن کانٛہہ پریشٲنی واتہِ، کانٛہہ تکلیٖف واتہِ، کانٛہہ مُصیٖبت واتہِ، تِم چھِنہٕ واویلا کران کِہیٖنۍ، تِم چھِنہٕ جزا فزا کران کِہیٖنۍ۔ تِم کیٛاہ چھِ کران؟ الحمدللہ رب، یہِ اوس اللہ تعالیٰ سُنٛد امانت، تٔمۍ نیوٗ واپس۔ کران چھِ جزا سزا، مگر حدٕ اندر اندر۔ بارڈر نٮ۪بر چھِنہٕ تِم نیران، میری طرف دیکھو، بارڈر نٮ۪بر چھِنہٕ تِم نیران کِہیٖنۍ۔ اور ییٚلہِ تِمن کانٛہہ خٲر چھِ یِوان، دُنیا اعتبار مالدار چھِ تِم بنان، ثروت وٲلۍ چھِ بنان، تِم چھِنہٕ تَتھ منٛز بخیٖل بنان کِہیٖنۍ۔ یعنی تِم چھِ یُس بخیٖل بہٕ مانان، مطلب گوٚو، یِژھ پھِرِ تٔمِس مال آو، سُہ چھِ سمجھان، یہِ چھُ مےٚ ذٲتی ہُنٛد مال۔ کیٛاہ چھِ سمجھان؟ بخیٖل یُس کُنہِ، سُہ چھِ سمجھان مےٚ ذٲتی مال۔ ییٚلہِ تِم ذٲتی سمجھو، ییٚلہِ تِم ذٲتی سمجھو، سُہ چھِ دَپان، اَتھ منٛز چھُنہٕ بیٚکہِ سُنٛد حق۔ سُہ چھِ دَپان، بہٕ کیٛاہ دِمہٕ یہِ؟ آ، ییٚمِس مال اوس، مگر تٔمِس اندر ٲس سخاوت صفت۔ سُہ چھِ دَپان، یہِ مال اوس نہٕ، بہٕ اوسُس اوترٕ پٮ۪ٹھ غریٖب۔ یہِ مال چھُنہٕ ہمیشہ میون، اوس نہٕ میون کِہیٖنۍ، اَمیُک مطلب، یہِ چھُ اللہ تعالیٰ سُنٛد مال، تٔمۍ چھُ مےٚ دیُت تٔمۍ، تٔمۍ بنوونُس بہٕ ذٔریعہٕ۔ وۄنۍ چھُ مےٚ یہِ بیٚکِس پٮ۪ٹھ، سُہ چھُنہٕ سمجھان یہِ پَنُن ذٲتی مال کِہیٖنۍ۔ ییٚلہِ نہٕ سُہ ذٲتی سمجھِ، سُہ کیٛاہ چھُ تیٚلہِ بیٚکِس پٮ۪ٹھ خرٕچ کران؟ وۄنۍ کیٛاہ چھُ اَتھ اصوٗل نیران؟ یُس اِنسان، ییٚمِس اللہ تعالیٰ ہن دُنیاہَس منٛز کینٛہہ تہِ دیُت، اگر تٔمۍ سمجھو یہِ چھُ مےٚ ذٲتی، سُہ کیٛاہ بَنہِ پَتہٕ بخیٖل؟ سُہ دَپہِ، بہٕ کیٛازِ کَرٕ بیٚکِس پٮ۪ٹھ خرٕچ؟ آ، ییٚمِس وۄنۍ اللہ تعالیٰ ہن مال دیُت، سُہ سمجھِ نہ، یہِ چھُنہٕ مےٚ ہمیشہ اوس نہٕ یہِ مال کِہیٖنۍ، یہِ چھُ مےٚ اللہ تعالیٰ سُنٛد مال۔ آ، اَتھ منٛز آسو بیٚکہِ سُنٛد حق تہٕ اللہ تعالیٰ سُنٛد اعلان چھُ، مےٚ چھُ تۄہہِ مال دیُتمُت، یہِ کٔرِو تُہۍ باقیَن پٮ۪ٹھ خرٕچ، اَکھ دِمو تَتھ پٮ۪ٹھ ثواب اور بیٚیہِ کیٛاہ کَرو مالَس منٛز؟ مالَس پٮ۪ٹھ کیٛاہ کَرو؟ برکت۔ الا المصلین، سوائے تِم لوٗکھ یِم نماز پرن وٲلۍ آسن۔ الذین هم علی صلاتهم دائمون، ییٚتہِ چھِ نماز پرن وٲلۍ سۭتۍ مراد کم؟ ایمان وٲلۍ، یعنی یِم حقیقی معنو ایمان وٲلۍ۔ پتہٕ چھِ ایمان وٲلۍ سٕنٛز گۄڈٕنِچ صفت کیٛاہ چھِ یَتھ نَنان؟ ایمان وٲلۍ سٕنٛز گۄڈٕنِچ صفت سُہ کیٛاہ چھِ آسان؟ نمٲزی۔ ایمان وٲلۍ سٕنٛز اول کٲم، گۄڈٕنِچ کٲم، گۄڈٕنِچ صفت، سُہ کیٛاہ چھُ آسان؟ نمٲزی۔ اَمیُک مطلب، اگر مسلمان آسہِ، اَمیُک مطلب، اگر مسلمان آسہِ، مگر نماز پرن وول آسہِ نہٕ، وہ ایمان والا نہیں۔ الا المصلین، ییٚتہِ چھِ مراد ایمان وٲلۍ۔ ایمان وٲلۍ سٕنٛز گۄڈٕنِچ صفت کیٛاہ چھِ؟ سُہ چھُ نماز پرن وول آسان۔ الذین هم علی صلاتهم دائمون۔ ٹھیٖک چھا؟ اور تِم لوٗکھ یِم، الا المصلین، وہ لوگ جو اپنی نماز، یِم پننہِ نمازن پٮ۪ٹھ کیٛاہ چھِ کران؟ دائم آسان، پابند آسان۔ مراد کیٛاہ چھِ اَمہِ سۭتۍ؟ کیٛازِ اَمہِ برٛونٛہہ کُن چھِ یِژھٕے آیت وٲج۔ مراد چھِ ییٚمہِ آیت سۭتۍ، سعید بن جبیر غالب رضی اللہ عنہ فرماوان، دَپان، اَمہِ سۭتۍ چھُ مراد سُہ نمٲزی یُس شروع پٮ۪ٹھٕ لاسٹَس تام، یعنی تکبیٖرِ اولیٰ پٮ۪ٹھٕ سلام تام برابر روزِ نمازِ منٛز۔ کیٛاہ روزِ؟ الذین هم علی صلاتهم دائمون، اور تِم لوٗکھ یِم پننہِ نمازِ پٮ۪ٹھ کیٛاہ آسن؟ دائم۔ یعنی یِژھ پھِرِ تٔمۍ تکبیٖرِ اولیٰ سٹارٹ کوٚر، برابر سلام تامَتھ، تٔمۍ سُنٛد توجہ گژھِ نہٕ اورٕ یور کِہیٖنۍ، بلکہِ سُہ چھُ نمازِ منٛز آسان۔ یعنی کہِ نمازِ منٛز ژاو تہٕ آو تٔمِس دُکان یاد، نمازِ منٛز ژاو تہٕ آو تٔمِس کیٛاہ پَنُن باغ یاد، نمازِ منٛز آے تٔمِس بیٚیہِ کانٛہہ یاد، یعنی پَیی اِمام صٲب پَران کٔژِم رکٲژ، ژوٗرِم رکٲژ، ہُہ چھُ آسان وُنہِ گۄڈٕنِچہِ رکٲژ منٛز۔ یا اِمام صٲب آسان یہِ ژوٗرِم رکٲژ، أمِس چھُ آسان وُنہِ دوٚیمہِ رکٲژ زیران چھُ۔ اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو، یہِ چھُ نمازِ منٛز گوٚو یہِ کھڑا، مگر نمازِ منٛز چھُنہٕ یہِ حٲضِر کِہیٖنۍ، یَتھ زُمرَس منٛز یی نہٕ یہِ کِہیٖنۍ۔ مُفسِریٖن چھِ فرماوان، ییٚمہِ سۭتۍ چھِ مُراد سُہ نمٲزی یُس تکبیٖرِ اولیٰ پٮ۪ٹھ سلام تام برابر آسہِ نمازِ منٛز حٲضِر، تٔمِس گژھِ نہٕ اورٕ یورٕ توجہ کِہیٖنۍ، برابر روزِ۔ ظٲہری اعتبار تہٕ باطنی اعتبار۔ ظٲہری اعتبار یُس بہٕ نمازِ منٛز کھڑا گژھُس سُنت مُطٲبِق، یِتھ کٔنۍ بہٕ ہاوٕ چھُس قیام کِتھ کٔنۍ چھُ کَرُن، کھۄر کِتھ کٔنۍ چھُ تھاوٕنۍ، ٹھیٖک چھا، کھڑا کِتھ کٔنۍ چھُ بِہُن، رُکوع کِتھ کٔنۍ چھُ کَرُن، رُکوع پٮ۪ٹھ کھڑا یہِ گژھو، کیٛاہ چھِ اَتھ وَنان، کھڑا، سُہ کِتھ کٔنۍ چھُ کھڑا گژھُن، پَتہٕ سجدٕ کِتھ کٔنۍ کَرو، اَتھٕ کِتھ کٔنۍ چھِ تھاوٕنۍ، یہِ چھِ ظٲہِر۔ اور باطن کیٛاہ گوٚو؟ أمِس گژھِ آسُن دِل و دِماغ کوکُن؟ نمازِ کُن۔ برابر۔ کیٛاہ چھُس بہٕ پَران، کٔژِم رکٲژ چھُس بہٕ پَران، کُس سوٗرٕ پوٚر مےٚ گۄڈٕنِچ رکٲژ منٛز، دوٚیمہِ رکٲژ منٛز کُس سوٗرٕ، گژھِ أمِس تمام۔ ٹھیٖک چھا؟ تَوَے چھِ مومِن الا المصلین، سُہ نمٲزی یعنی مومِن سٕنٛز چھِ گۄڈٕنِچ علامت یہِ، یُس پھِرِ سُہ نماز پَران چھِ، تٔمِس چھِ آسان برابر نمازِ منٛز توجہ۔ یُس یُتھ شخص آسہِ، مطلب کہِ یُس یُتھ شخص آسہِ، سُہ چھُ نہ چھُ بے صبر سُہ آسان، نہ چھُ آسان سُہ کم ہمت۔ آ، وۄنۍ اگر تٔمِس اللہ تعالیٰ مال دی، یہِ مومِن چھَنہٕ آسان یہِ نماز پَرن وول بخیٖل تہِ نہٕ کِہیٖنۍ۔ کیٛاہ چھَنہٕ آسان؟ بخیٖل وول۔ اور دوٚیِم صفت کیٛاہ چھِ اللہ تبارک و تعالیٰ مومِن سٕنٛز بیان کران؟ والذین فی اموالہم حق معلوم۔ اور تِم لوٗکھ یِم پننِس مالس منٛز چھِ متعین حق ادا کران۔ مومِن سٕنٛز صفت کیٛاہ چھِ؟ یعنی یِژھ پھِرِ ییٚمِس اللہ تعالیٰ ہن مال آسہِ دیُتمُت، ٹھیٖک چھا؟ یہِ چھُ متعین حق کران، مطلب کیٛاہ گوٚو؟ زکوٰۃ چھِ یہِ ادا کران۔ اور یہِ زکوٰۃ کٔمۍ سٕنٛدِ طرفہٕ چھِ متعین؟ یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ ؤرِیَس منٛز چھُو تۄہہِ اَکہِ پھِرِ زکوٰۃ دِنۍ۔ کٔژِم حصہٕ؟ ژتجیٖہِم حصہٕ، 2.5%۔ یہِ چھُ کانٛہہ کٔمۍ سٕنٛدِ طرفہٕ متعین؟ خٲلقہٕ سٕنٛدِ، اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یُس اللہ تبارک و تعالیٰ ہن یہِ زکوٰۃ مالدارس پٮ۪ٹھ متعین چھِ تھٲومٕژ، مُقرر چھِ کٔرمٕژ۔ اور یہِ کیٛاہ چھِ، مومِن سٕنٛز صفت کیٛاہ چھِ؟ اگر أمِس مالدار آسہِ، سُہ کیٛاہ چھِ متعین حصہٕ ادا کران، یعنی یِم اَمیُک مستحقین چھِ، یِمن یہِ زکوٰۃ چھِ دِنۍ، یہِ چھِ تِمن تام یہِ مال تہٕ یہِ زکوٰۃ واتناوان۔ یہِ چھِنہٕ یہِ سمجھان پَنُن، یُس یہِ مال چھُ، یہِ زکوٰۃ، یہِ چھِنہٕ یہِ سمجھان، یہِ چھُنہٕ پَنُن کینٛہہ، یہِ چھِ سمجھان، یہِ چھُ اللہ تعالیٰ سُنٛد تھوٚومُت، تُہُنٛد حق، غریٖبن ہُنٛد، مسکیٖنن ہُنٛد، فقیٖرن ہُنٛد حق حض۔ یہِ چھِ مومِن سٕنٛز علامت۔ کیٛازِ مومِن کیٛاہ چھُ آسان؟ اَمیُک مطلب کیٛاہ گوٚو؟ یُس مومِن آسہِ، اگر سُہ مالدار اوس، سُہ چھُ تَتھ منٛز متعین حق دِوان۔ اور وۄنۍ اگر سُہ مالدار اوس، مگر متعین حق کوٚرُن نہٕ ادا کینٛہہ، اَمیُک مطلب سُہ یی نہٕ یَتھ زُمرَس منٛز کِہیٖنۍ، سُہ یی کَتھ زُمرَس منٛز؟ وَإِذَا مَسَّهُ الْخَيْرُ مَنُوعًا۔ یِژھ پھِرِ تٔمِس اللہ تبارک و تعالیٰ مال چھُ دِوان، سُہ کیٛاہ چھُ بَنان؟ بخیٖل۔ آ، مومِن کیٛاہ گوٚو؟ یِژھ پھِرِ تٔمِس اللہ تعالیٰ مال چھُ دِوان، دولت چھُ، سُہ چھُنہٕ بخیٖل بَنان کِہیٖنۍ، بلکہِ سُہ کیٛاہ چھُ؟ تَتھ مالَس منٛز متعین حق کَڑان، کٕمَن تام واتناوان، یعنی زکوٰۃ، خیرات، واجبات یِم چھِ آسان، واجبات یِم چھِ آسان، سُہ چھُ مستحقن تام واتناوان۔ لِلسَّائِلِ وَالْمَحْرُومِ۔ پٮ۪ٹھ آو نا، وَالَّذِينَ فِي أَمْوَالِهِمْ حَقٌّ مَعْلُومٌ، یعنی تِم لوٗکھ یِم پننِس مالس منٛز کیٛاہ چھِ؟ متعین حق کڑان۔ کٕمن تام چھِ واتناوان؟ لِلسَّائِلِ، اکھ کٔمِس؟ یُس منٛگن وول چھُ، وَالْمَحْرُومِ، بیٛاکھ کیٛاہ گوٚو؟ یُس محروٗم چھُ۔ محروٗمس کیٛاہ چھِ زٕ قٕسم؟ اکھ گوٚو منٛگن وول، بیٛاکھ گوٚو سائل، یُس سوال کرن وول چھُ، بیٛاکھ گوٚو یُس سائل، سوال کرن وول چھُنہٕ کِہیٖنۍ۔ تۄہہِ آسیو وٕچھمُت واریاہ، ٹھیٖک، خاص کر ییٚلہِ رمضان چھُ یِوان، پتہٕ چھِنہ یپٲرۍ آسان پھیران تِم سوال کرن وٲلۍ۔ تِم تہِ چھِ آسان بِچارٕ غریٖب، فقیٖر آسان، تِمن چھِ آسان پونٛسَن ہٕنٛز ضوٚرَتھ، أڑۍ چھِ آسان بٮ۪مار اعتبار، أڑۍ چھِ آسان وغیرہ، تِمن چھِ آسان ضوٚرَتھ۔ تَتھ کیٛاہ چھِ وَنان؟ سائل، منٛگَن وول۔ بیٛاکھ گوٚو سُہ یُس غریٖب آسہِ، یُس ییٚمہِ زکاتُک مُستحق آسہِ، خیراتُک مُستحق آسہِ، صدقاتُک مُستحق آسہِ، مگر سُہ چھُنہٕ منٛگان کِہیٖنۍ۔ دۄنوَے قٕسم آ۔ دَپان یُس یہِ مالدار چھُ، یہِ چھُ دۄنوَیَن تام واتان۔ اَکھ گوٚو یُس منٛگَن وول چھُ، سائل، تٔمِس تہِ چھُ یہِ دِوان۔ بیٛاکھ گوٚو یُس نہٕ منٛگَن وول چھُنہٕ کِہیٖنۍ، یُس غریٖب چھُ، یُس زکاتُک مُستحق چھُ، یُس زکاتُک مُستحق چھُ، تٔمِس تام تہِ چھُ یہِ مال واتناوان۔ اَمیُک مطلب، مالدار یُس أمِس زکات فرض، سُہ گوٚژھ نہٕ یَتھ اِنتظارَس منٛز بِہُن کِہیٖنۍ، یَتھ ویٹَس منٛز نہٕ کِہیٖنۍ، وَلہٕ مےٚ چھُ زکات فرض، مےٚ یی یور کانٛہہ، مدرسہٕ وٲلۍ یِن یور، یا غریٖب یی یور، یہِ چھُنہٕ ضروٗری کِہیٖنۍ، بلکہِ اگر نہٕ تٔمِس ساتہٕ تٔمِس چھُ یہِ متعین یہِ کَڑُن یہِ زکات، ٹھیٖک چھا، متعین حصہٕ چھُ کَڑُن، اگر نہٕ تٔمِس آو کانٛہہ، آوُس تہٕ تٔمِس تہِ دی۔ وۄنۍ اگر تٔمِس پتہ چھِ مےٚ چھُ ہمساے غریٖب، مگر سُہ چھُ نٮ۪بر نیران منٛگنہِ کِہیٖنۍ، یا رِشتہٕ دارو منٛز تہِ چھُ، تٔمِس تہِ چھُنہٕ یہِ برداشت گژھان سُہ نیرِ نٮ۪بر کِہیٖنۍ۔ واریاہ چھِ تِم بِچارٕ سٲیِل آسان غریٖب، تِمن چھُنہٕ یہِ، تِم چھِنہٕ اَتھ صحیح مانان کِہیٖنۍ، أسۍ کیٛاہ بیٚچھو وۄنۍ، أسۍ کیٛاہ منٛگو بیٚکِس۔ تَوَے چھُ تھاوُن أکِس مالدارَس یہِ خیال، مےٚ ما چھِ ہمسایو منٛز، رِشتہٕ دارو منٛز یا دوستو منٛز کانٛہہ غریٖب، یِم زکاتٕکۍ مُستحق چھِ، تِمَن تام چھِ أمِس واتناوُن حض۔ بہرحال، یُس یہِ مالدار چھُ آسان، لِلسَّائِلِ چھُ، یہِ چھُ تٔمِس تہِ یہِ حق واتناوان، یُس منٛگَن وول چھُ، یُس سائل چھُ، اور تٔمِس تام تہِ یہِ حق واتناوان، یُس نہٕ منٛگَن وول چھُ کِہیٖنۍ، یُس نہٕ سوال چھُ کران، تٔمِس تام یہِ حق واتناوان۔ سمجھ چھا یِوان؟ وَالَّذِينَ يُصَدِّقُونَ بِيَوْمِ الدِّينِ، بیٚیہِ یُس یہِ نمازی آسہِ، یعنی مراد کیٛاہ چھِ اَمہِ سۭتۍ؟ مومِن۔ یہِ مومِن یُس چھُ، یہِ حقیٖقی مومِن، اور یہِ کیٛاہ چھُ؟ یہِ چھُ تصدیٖق کران کَمیُک؟ یومِ جزاہُک۔ یومِ جزا کَتھ چھِ وَنان؟ قیامتَس۔ قیامت چھُ اَکھ ایٖمانٕے یوت نہٕ کِہیٖنۍ، بلکہِ یہِ چھُ تٔمِس تصدیٖق تہِ کران کَتھ پٮ۪ٹھ؟ دِلہٕ سان۔ یہِ چھُ کھۄژان آسان، نہ قیامت ہا چھِ، قیامت ہا چھِ، یہِ چھُ آسان أتھی ڈرس منٛز۔ ییٚلہِ أمِس قیامت دِلس منٛز روٗد، ییٚلہِ أمِس دٮ۪ماغس منٛز قیامت روٗد، یہِ کرِ غلط؟ یہِ گژھِ ہا دُنیاہَس منٛز مُلوث؟ یہِ گژھِ ہا دُنیاہَس منٛز مشغوٗل حدٕ کھۄتہٕ زیادٕ؟ ٹھیٖک چھا؟ یُس وۄنۍ کٲفِر چھُ آسان، مُشرِک چھُ آسان، سُہ کیٛاہ چھُ کران؟ سُہ چھُنہٕ قیامتَس تصدیٖق کران کِہیٖنۍ۔ سُہ چھُ دَپان قیامت چھی۔ یا سُہ چھُ دَپان، چلو اگر قیامت آے، سُہ چھُ دَپان اگر قیامت آے، أسۍ اگر زِندٕ کٔرِکھ، یِم سٲنۍ شُرکا چھِ، یِمن ہٕنٛز دُنیاہَس منٛز أسۍ عبادت چھِ کران، یِم کران أسۍ تَتہِ شریٖک، سفٲرِش کران۔ مگر یُس مومِن چھُ آسان، وَالَّذِينَ يُصَدِّقُونَ بِيَوْمِ الدِّينِ، سُہ کیٛاہ چھُ کران؟ قیامتَس تصدیٖق۔ اس لیے اَسہِ تہِ پَزِ قیامت بار بار، بار بار یاد تھاوٕنۍ۔ ٹھیٖک چھا؟ ییٚلہِ قیامت روزِ نا اِنسانَس یاد، سُہ گژھِ نہٕ دُنیاہَس منٛز نیرِ نہٕ سُہ حدٕ نٮ۪بر کِہیٖنۍ، بارڈر کَرِ نہٕ کرٛاس کِہیٖنۍ، غلط کَرِ نہٕ کِہیٖنۍ، شراب چیٚیہِ نہٕ کِہیٖنۍ، بدکٲری کَرِ نہٕ کِہیٖنۍ، سوٗد کھیٚیہِ نہٕ کِہیٖنۍ، زٕ نمبری کٲم کَرِ نہٕ کِہیٖنۍ۔ ییٚمِس قیامت آسہِ یاد، ییٚمِس وۄنۍ مٔشتٕے گژھِ، ییٚمِس وۄنۍ مٔشتٕے گژھِ، سُہ کیٛاہ گژھِ؟ تمام کینٛہہ گژھِ۔ بہرحال، مومِن سٕنٛز صفت کیٛاہ چھِ؟ سُہ کٔمِچ تصدیٖق چھُ کران؟ قیامتٕچ تصدیٖق۔ سُہ چھُ یومِ جزا، بیٚیہِ یوم الدین۔ قیامتس چھُ واریاہ ناو، یوم الدین تہِ چھُ تَتھ ناو۔ وَالَّذِينَ هُمْ مِنْ عَذَابِ رَبِّهِمْ مُشْفِقُونَ۔ یِتھَے کٔنۍ مومِن سٕنٛز صفت کیٛاہ چھِ؟ اور سُہ چھُ کران پننِس رۄب سٕنٛدِس عذابس کیٛاہ چھُ؟ کھۄژان۔ کیٛاہ چھُ؟ پننِس رۄب سٕنٛدِس عذابس چھُ سُہ ہر وقت کھۄژان۔ اَمیُک مطلب کیٛاہ چھُ؟ یُس اللہ تعالیٰ سُنٛد عذاب چھُ، یعنی خاص کر قیامت چھُ، یُس اِنسان چھُ، مومِن چھُ آسان، سُہ گوٚژھ آسُن ہر وقت اَتھ کھۄژان۔ کیٛاہ گوٚژھ آسُن؟ ہر وقت۔ یُس مومِن چھُ، تٔمۍ سٕنٛدِس دِلَس منٛز چھُ آسان ہر وقتہٕ اللہ تعالیٰ سُنٛد ڈر تہٕ خوف۔ یہِ چھُ وٕچھُن اَسہِ، سٲنِس دِلَس منٛز چھا اللہ تعالیٰ سُنٛد خوف۔ وۄنۍ یَتھ وَنان یہِ، یِژھ پھِرِ بانٛگ پٔرٕکھ، اگر أسۍ نٮ۪مازِ آے، اَمیُک مطلب ہمارے دل میں اللہ تعالیٰ کا خوف ہے۔ اگر نہٕ أسۍ نٮ۪ماز آے کِہیٖنۍ، آ وۄنۍ گَرِ پَر وَل، والو زَڑَن اَکھ، تَتھ چھِ وَنان زَڑ والٕنۍ اَکھ۔ سۄ نٮ۪ماز چھَنہٕ اللہ تعالیٰ ہَس ضروٗرت کِہیٖنۍ، سُہ چھِ وۄنۍ أمِس بٕتھِس لَگان۔ اصلی کیٛاہ چھُ بانٛگ؟ یہِ وٕچھُن ٹایم تھاوُن، یہِ چھُنہٕ ضروٗری کُنہِ ساتہٕ چھِ بانٛگ ہٮ۪کان لیٹ تہِ گٔژھِتھ، بانٛگ کٔژِ بَجہِ چھِ پَران، ٹھیٖک چھا؟ مثال کے طور پر عشاءٕچ بانٛگ کٔژِ بَجہِ چھِ پَران؟ 9۔ یعنی 9:20، کیٛاہ چھِ پَران؟ 9:20۔ أمِس چھُ وۄنۍ، یہِ گوٚو سورُے 10 مِنٹہِ پٮ۪ٹھ، 9 پٮ۪ٹھ تیٲری کَرٕنۍ، وضوٗ تھاوُن، مسواک کَرُن، ٹھیٖک چھا؟ مسواک کَرُن، استنجا کَرُن، مسواک کَرُن، وضوٗ تھاوُن کٔرِتھ۔ کیٛاہ تھاوُن؟ وضوٗ تھاوُن کٔرِتھ۔ اَتھ چھِ وَنان نٮ۪مازِ ہُنٛد انتظار، اَتھ چھِ وَنان مومِن۔ تاکہِ ییٚلہِ واتہِ، یہِ گوٚژھ آسُن 5 مِنٹ برونٛٹھ، یہِ گوٚژھ یہِ سُنت غیر مؤکدہ، اگر نٮ۪مازِ برونٛٹھ یہِ سُنت مؤکدہ، تِم گوٚژھ یہِ ادا کَرٕنۍ۔ اگر غیر مؤکدہ اوس، تِم گوٚژھ یہِ ادا کَرُن۔ اَتھ چھِ وَنان حقیٖقی مومِن۔ اَتھ چھِ وَنان اللہ تعالیٰ سُنٛد ڈر۔ ییٚلہِ کیٛاہ گوٚو، یورٕ گوٚو تۄہہِ، ٹھیٖک چھا، وۄنۍ چھِ پَے نٮ۪ماز چھِ کٔژِ بَجہِ؟ 20 مِنٹہِ پٮ۪ٹھ اذان، 20 مِنٹہِ پٮ۪ٹھ 9 چھِ اذان۔ تَمہِ باوجوٗد ییٚلہِ نہٕ اذانہِ برونٛٹھ گۄڈٕنیتھٕے فِکرٕے ٲس نٮ۪مازِ ہٕنٛز، پَتہٕ ییٚلہِ نہٕ فِکرٕے ٲس وضوٗ کَپٲرۍ کَرِ، ییٚلہِ نہٕ وضوٗوٕے کوٚرُن تہٕ یہِ کَپٲرۍ یی نٮ۪مازِ؟ اَمیُک مطلب، یہ تو ہے مومن، مُسلمان چھِ یہِ، مگر مومن چھِنہٕ کِہیٖنۍ۔ کیٛازِ نٮ۪مازِ آو نہٕ کِہیٖنۍ، أمِس وَننہٕ شریعت۔ حالانکہ نَتہٕ چھِ حدیث کی روح، ییٚمۍ نٮ۪ماز ترٛٲو جان بوٗجھ کر، وہ کافر ہے۔ مگر یاد تھٲیِو، مومن سٕنٛز علامت چھِ سُے، اللہ تعالیٰ سُنٛد خوف وَنو تٔمۍ سٕنٛدِس دِلَس منٛز چھِ، یُس پانٛژھ ٹایم تکبیٖرِ اولیٰ سان اِمامَس پٔتۍ کِنۍ مسجد منٛز نٮ۪ماز کَرِ۔ یہِ مومن کی علامت۔ اَتھ چھِ وَنان اللہ تعالیٰ سُنٛد خوف۔ یعنی کہِ وَلہٕ أسۍ وَنو نٮ۪ماز چھِ پَرٕنۍ پانٛژھ ٹایم، نٮ۪ماز چھِ فرض، پانٛژھ ٹایم نٮ۪ماز چھِ فرض، مگر نٮ۪ماز پَرو نہٕ کِہیٖنۍ۔ اس لیے بہٕ چھُس بار بار وَنان نٮ۪ماز پَرو۔ گۄڈٕنیتھٕے آیہِ کیٛاہ وَنان؟ الا المصلین، مومن سٕنٛز گۄڈٕنیتھٕے علامت چھِ، یعنی یِم تٔمۍ سٕنٛدۍ کیٛاہ چھِ وَنان، حقوق اللہ چھِ، گۄڈٕنیتھ چھِ علامتو منٛز، حقوق اللہ منٛز یہِ مومن سٕنٛز، سُہ کیٛاہ چھِ؟ نٮ۪ماز پَرَن وول آسان۔ مگر نٮ۪ماز تہٕ کُس؟ شروع سے لے کر سلام تک تٔمۍ سُنٛد توجہ آسان کوٚت کوکُن؟ ییٚلہِ نہٕ وۄنۍ نٮ۪مازٕے پٔر، أسۍ دورے نٮ۪ماز ڈرٕ سۭتۍ، مولوی صٲبا کرِ بے عزتی، مولوی صٲبا کرِ وتہِ پٮ۪ٹھ ذلالت، تَمہِ سۭتۍ دِمو أسۍ نٮ۪ماز، وہ نماز نہیں ہے۔ کیٛازِ سُہ کر سا لگان پتہٕ پَے؟ فجرس کُس چھُ، کھۄفتنس چھُ، اس کو پتہ لگتا ہے یہ مومن ہے یا نہیں۔ اور بہرحال اللہ تعالیٰ سُنٛد ڈر کٔمِس آسہِ، یُس اللہ تعالیٰ سٕنٛدۍ احکام، نبی پاک صلی اللہ علیہ وسلم طریٖقہٕ، یعنی دیٖنس مُطٲبِق زندگی گُزارِ، تَتھ وَنو أسۍ، أمۍ سٕنٛدِس دِلس منٛز چھُ اللہ تعالیٰ سُنٛد خوف۔ ان عذاب ربهم غیر مأمون، یقیناً تُہنٛدِس رۄبہٕ سُنٛد، یقیناً تُہنٛدِس رۄبہٕ سُنٛد عذاب یُس چھُ، سُہ چھُنہٕ غیرے، سُہ چھُنہٕ معموٗلی چیٖز کِہیٖنۍ۔ اللہ تعالیٰ فرماوان، یُس قیامت چھُ، یُس قیامت چھُ، سُہ چھُنہٕ معموٗلی چیٖز کِہیٖنۍ۔ یعنی یُس اللہ تعالیٰ سُنٛد عذاب چھُنہٕ معموٗلی چیٖز کِہیٖنۍ، بلکہِ سُہ چھُ ذہنس منٛز یاد تھاوُن، مدِ نظر ہر وقتہٕ تھاوُن یاد۔ یِژھ پھِرِ سُہ قیامت یی، یِژھ پھِرِ اللہ تعالیٰ سُنٛد عذاب چاہے دُنیاہَس منٛز چھُ یِوان، پَتہٕ وٕچھِو کانٛہہ چھا تَتھ ہٮ۪کان ہٹٲیِتھ۔ تمام دُنیہٕکۍ اِنسان چھِ پریشان گژھان۔ ٲختی سہلاب وَسہِ، اگر تمام تہٕ پٮ۪ن، ٹھیٖک چھا، دَپُن یا رُکاو أسۍ سہلاب، ہٮ۪کیٛاہ رُکٲیِتھ؟ یا بِیُن یِژھ پھِرِ یی، اچانک چھِ یِوان، ؤنِو، اگر تمام دُنیہٕکۍ اِنسان گژھن جمع، یہِ بِیُن رُکاوو أسۍ، ہٮ۪کان چھا رُکٲیِتھ؟ کانٛہہ تہِ عذاب نار یی اچانک، تَتھ ہٮ۪کہِ نہ پَتہٕ۔ وۄنۍ اللہ تعالیٰ تی دَپان، یُس میون عذاب چھُنہٕ معموٗلی عذاب کِہیٖنۍ، اس لیے میون عذاب تھٲیِو ییٚتہِ یاد، تاکہِ ٲخرت نِش کیٛاہ بچہِ۔ یہِ چھِ مومن سٕنٛز علامت۔ یُس مومن چھُ آسان، مُسلمان چھُ آسان، چاہے زٔنۍ یا مرد، لۄکُٹ یا بوٚڑ، سُہ چھُ ہر وقتہٕ اللہ تعالیٰ ہَس کھۄژان۔ یُس سُہ غٲفِل گوٚو، تٔمِس چھُ شیطان روزان مُسلط، تٔمِس سُہ چھُنہٕ پَتہٕ روزان مومن کِہیٖنۍ۔ والذین هم لفروجهم حافظون۔ اور بیٚیہِ تِم لوٗکھ یِم پنٛنِس عزتَس، پنٛنٮ۪ن شرم گاہَن، پنٛنِس ناموٗسَس، ٹھیٖک چھا، کیٛاہ چھِ کَران؟ حفاظت کَرَن وٲلۍ چھِ، پنٛنٮ۪ن شرم گاہَن چھِ حفاظت کَران۔ یِم مُشرِک چھِ آسان، کٲفِر چھِ آسان، نافرمان چھِ آسان، ٹھیٖک چھا، یِم چھِ خانٛدرٕ برونٛٹھ تہٕ کیٛاہ کَران؟ یَپٲرۍ یِمَن یَژھِ ییٚمِس لٔڑکی سۭتۍ غلط کَرُن، تٔمِس سۭتۍ کَرُن، ٹھیٖک چھا، یِمَن یَژھِ کٲنٛسہِ تہِ لٔڑکی سۭتۍ کَرُن غلط۔ البتہ مومن کیٛاہ چھِ؟ مومن چھُنہٕ یُتھ آسان کِہیٖنۍ، سُہ چھُنہٕ بدکٲری کران کِہیٖنۍ، سُہ چھُنہٕ زِنا کران کِہیٖنۍ، سُہ چھُنہٕ پنٛنِس عزتَس کیٛاہ کران؟ سُہ چھُنہٕ پنُن عزت کران برباد کِہیٖنۍ، سُہ چھُنہٕ پنٛنِس ناموٗسَس کران بربٲدی کِہیٖنۍ، بلکہِ سُہ چھُ پنٛنہِ شرم گاہَن حفاظت کران، سُہ چھُنہٕ بدکٲری کران کِہیٖنۍ۔ بدکٲری کران یُس چھُ، سُہ چھُ اللہ تعالیٰ سُنٛد نافرمان، سُہ چھُ کٲفِر۔ الا علی ازواجہم او ما ملکت ایمانہم فانہم غیر ملومین۔ مگر یُس مُسلمان چھُ آسان، تٔمِس کر چھُ اجازت؟ ییٚمِس خانٛدر آسہِ کوٚرمُت تہٕ پتہٕ کرِ سُہ پننہِ خانٛدارِ سۭتۍ ہم بستری، تٔمِس چھُنہٕ تتھ پٮ۪ٹھ کانٛہہ تہِ ملامت، بلکہِ تتھ پٮ۪ٹھ چھُ تٔمِس ثواب۔ او ما ملکت ایمانہم، یا پنٕنۍ باندین سۭتۍ۔ یہِ اوس برونٛہہ یہِ سسٹم باندی، تِمن سۭتۍ اوس شریعت اجازت، تِمن سۭتۍ ہیٚکہِ یہِ صحبت کٔرِتھ۔ آز چھُنہٕ سُہ سسٹم کِہیٖنۍ۔ ییٚمِس خانٛدر آسہِ کٔرِتھ، ٹھیٖک چھا، سُہ شۄنٛگہِ پننہِ خانٛدارِ نِش، تٔمِس سۭتۍ کَرِ صحبت، تٔمِس سۭتۍ کَرِ ہم بستری، تٔمِس پٮ۪ٹھ چھَنہٕ کانٛہہ تہِ ملامتہ کِہیٖنۍ۔ تَتھ چھِ شریعت دِوان أمِس اجازت۔ بلکہِ اجازت کیٛاہ، تٔمِس چھُ پننہِ خانٛدارِ کُن وٕچھُن ثواب، خانٛدارِ خانٛدارَس کُن اَسُن ترٛاوُن، یِمَن چھُ اَتھ پٮ۪ٹھ ثواب۔ اور پَتہٕ أکسٕے بِستَرَس منٛز شۄنٛگُن عذاب، یہِ کیٛاہ چھِ اَتھ وَنان، ثواب۔ اور پَتہٕ صحبت کَرٕنۍ، تَتھ پٮ۪ٹھ تہِ اللہ تعالیٰ یِمَن ثواب دِوان۔ حدیث منٛز چھُ آمُت، نبی پاک صلی اللہ علیہ وسلم فرموو، یِژھ پھِرِ بٲژ زٕ شۄنٛگان چھِ أکسٕے جایہِ، صحبت چھِ کَران، اللہ تعالیٰ چھُ یِمَن اَتھ پٮ۪ٹھ تہِ ثواب دِوان۔ ٹھیٖک چھا؟ ثواب کیٛاہ چھُکھ دِوان؟ وۄنۍ اگر نہٕ یِمَن آسہِ ہے خانٛدر کٔرِتھ، یِم کَران یِہوٚے خٲہِش، چاہے زٔنۍ یا مرد، ٹھیٖک چھا؟ غیر شرعی، نکاح ورٲے کَران یِم پوٗرٕ، یِمَن کیٛاہ میلہِ اَتھ؟ گۄناہ میلٮ۪کھ نہ عذاب۔ مگر ییٚتٮ۪تھ چھِ یِمَن دۄنوَے نکاح کٔرِتھ، یِم چھِ صحبت کَران، تَوَے چھِ یِمَن اللہ تعالیٰ اَتھ پٮ۪ٹھ کیٛاہ دِوان؟ ثواب۔ إلا على أزواجهم أو ما ملكت أيمانهم فإنهم غير ملومين۔ دَپان اللہ تبارک و تعالیٰ، پننہِ خانٛدارِ سۭتۍ یا پننہِ باندِ سۭتۍ، اَتھ پٮ۪ٹھ چھَنہٕ ملامت کِہیٖنۍ۔ فمن ابتغى وراء ذلك فأولئك هم العادون۔ اللہ تعالیٰ دَپان، اگر مُسلمانو، ایمان والیو منٛز اَمہِ علاوٕ شخص یُس وَتھ تلاش کَرِ، کَمہِ علاوٕ؟ خانٛدارِ علاوٕ یا باندِ علاوٕ۔ آز چھِ خانٛداری، یعنی خانٛداری علاوٕ ژھانٛڈِ سُہ بہٕ کَرٕ، ٹھیٖک چھا، پنٕنۍ خٲہِشات کَرٕ بہٕ کمپلیٖٹ، پنٕنۍ خٲہِشات کَرٕ بہٕ پوٗرٕ، ٹھیٖک چھا؟ کٲنٛسہِ تہِ، یعنی حرام طریٖقہٕ، غلط طریٖقہٕ، بدکار طریٖقہٕ۔ اللہ تعالیٰ کیٛاہ وَنان؟ فَأُولَٰئِكَ هُمُ الْعَادُونَ۔ یہِ شخص کیٛاہ چھُ؟ یِم لوٗکھ کیٛاہ چھِ؟ حدٕ کھۄتہٕ زیادٕ تجاوُز کَرَن وٲلۍ، یعنی بارڈر کرٛاس کَرَن وٲلۍ۔ وَالَّذِينَ هُمْ لِأَمَانَاتِهِمْ وَعَهْدِهِمْ رَاعُونَ۔ اور بیٚیہِ نیک لوٗکَن ہٕنٛز صفت کیٛاہ چھِ؟ تِم لوٗکھ کیٛاہ چھِ آسان؟ تِم چھِ پَنٕنۍ امانت ادا کَرَن وٲلۍ بَنان۔ پَنٕنۍ امانت ادا کَرَن وٲلۍ۔ امانت چھِنہٕ صرف یِہوٚے کِہیٖنۍ، مےٚ نِش تھوٚو کٲنٛسہِ 1,00,000 رۄپیہِ، ٹھیٖک چھا؟ مےٚ اگر سُہ خرچو، تٔمِس اگر نہٕ مےٚ واتنوو سُہ کِہیٖنۍ، تَتھ وَنو خیانت۔ یوٗتُے یوت چھِنہٕ امانت کِہیٖنۍ۔ امانت چھِ یہِ تہِ، اگر کٲنٛسہِ مےٚ نِش یا تۄہہِ نِش کٲنٛسہِ نِش امانت تھوٚو، رٔٹِو، یہِ چھُ 1,00,000 رۄپیہِ، یہِ دِژے مےٚ بیٚکہِ رٮ۪تہٕ واپس۔ کیٛاہ دِژے؟ بیٚکہِ رٮ۪تہٕ واپس۔ أمِس چھُ برابر یہِ امانت تھاوُن یِتھَے کٔنۍ، ٹھیٖک چھا؟ أمِس چھُ بیٚکہِ رٮ۪تہٕ یی شخص یُس یہِ، ییٚمۍ أمِس نِش امانت تھوٚو، اور یِتھَے کٔنۍ چھِ أمِس واپس کَرُن۔ وۄنۍ اگر أمِس دیُتنَس مثال کے طور اجازت، ژٕ تھاو مےٚ نِش یہِ رٮ۪تَس یا 2 رٮ۪تَن، بہٕ ہٮ۪کہٕ یہِ تیٖتِس کالَس پنٛنہِ کامہِ سۭتۍ ہُتھ کامہِ منٛز خرٕچ کٔرِتھ۔ أمۍ تہِ دوٚپنَس، ٹھیٖک، ژٕ ہٮ۪کَکھ، مگر یُس مےٚ ٹایم تھوٚو مےٚ مُتعین، مےٚ گژھِ یہِ تِژھ پھِرِ آسُن پوٗرٕ رقم، ٹھیٖک چھا؟ أمِس چھُ اجازت، یہِ ہیٚکہِ اَتھ خرٕچ کٔرِتھ۔ مگر یُس أمۍ ٹایم تٲریٖخ چھُ مُتعین تھوٚومُت، یہِ گژھِ أمِس برابر تَتھ تٲریٖخَس ادا کَرُن۔ یہِ گوٚو اکھ امانت۔ اور امانت چھُ حقوق اللہ تہٕ حقوق العباد تہٕ۔ مثال حقوق اللہ، اللہ تعالیٰ ہن چھُ اَسہِ صحت دیُتمُت۔ اللہ تعالیٰ ہن چھُ اَسہِ صحت دیُتمُت۔ ٹھیٖک چھا؟ بالغ چھِ أسۍ۔ بالغس پٮ۪ٹھ کیٛاہ چھُ؟ مُسلمان یُس گوٚو بالغ، چاہے زوٚن، تٔمِس پٮ۪ٹھ چھُ أتی بالغ گوٚو سُہ، تٔمِس پٮ۪ٹھ چھِ نماز فرض۔ کیٛاہ چھُ تٔمِس پٮ۪ٹھ؟ نماز فرض۔ مالدار اوس یہِ، بالغ گوٚو یہِ، مالدار اوس، شریف مالدار، أمِس پٮ۪ٹھ کیٛاہ گژھِ؟ ؤری گوٚو أمِس مالدار، أمِس پٮ۪ٹھ چھِ وۄنۍ زکوٰۃ فرض۔ چھَنہ حقوق اللہ؟ یِتھَے کٔنۍ مالدار اوس یہِ، بالغ گوٚو یہِ، وۄنۍ چھُ أمِس پٮ۪ٹھ حج تہِ فرض زندگی منٛز۔ مگر اَمہِ باوجوٗد نماز پٔر نہٕ أمۍ کِہیٖنۍ، اس کو بھی کہیں گے ہم، اس نے امانت میں کیا کی؟ خیانت۔ یعنی اللہ تعالیٰ صلی اللہ علیہ وسلم، أمۍ کیٛاہ کٔر امانتس منٛز خیانت؟ زکوٰۃ دِژ نہٕ أمۍ کِہیٖنۍ، أمۍ کیٛاہ کٔر اَتھ منٛز خیانت؟ حج کوٚرُن نہٕ پوٗرٕ عمرِ کِہیٖنۍ، أمۍ کیٛاہ کٔر اَتھ منٛز خیانت؟ اور یِتھَے کٔنۍ کانٛہہ تہِ چیٖز، حقوق الاعتبار، حقوق اللہ، حقوق العباد اعتبار، ٹھیٖک چھا؟ ہمسایس کانٛہہ گُزریٛاو، ٹھیٖک چھا؟ یا ہمساے موٗد، أمِس کیٛاہ وۄنۍ گژھُن؟ أمِس کیٛاہ چھُ حق جنازٕ گژھُن؟ یہِ تہِ چھُ حقوق العباد، یہِ تہِ خیانتس منٛز۔ یا کانٛہہ گوٚو بٮ۪مار، ہمساے، دوست وغیرہ، گژھو نہٕ، وٲتِو نہٕ تٔمِس نِش، گوٚو نہٕ جان بوٗجھ کر کِہیٖنۍ، اس کو بھی کہتے خیانت۔ بلکہِ امانت چھِنہٕ صرف کانٛہہ تھٲے کٲنٛسہِ سۭتۍ نقد رقم تٔتھی وَنو سُہ امانت، امانت بہت چیٖز ہے، ٹھیٖک چھا؟ امانت چھِ واریاہ۔ وۄنۍ البتہ یُس یہِ ایمان وول چھُ آسان، یہِ کیٛاہ چھُ کران؟ پَنٕنۍ، یہِ چھُ آسان امانت ادا کرن وول۔ وعہدہم راعون، اور بیٚیہِ کیٛاہ چھُ؟ یہِ چھُ وعدٕ کران، یہِ کیٛاہ چھُ کران؟ سُہ پوٗرٕ کرن وول۔ یہِ چھُنہٕ وعدہ خلٲفی کران کِہیٖنۍ۔ وعدہ خلٲفی، بہٕ وَنہٕ مطلب اکھ مثال۔ مےٚ ووٚنمو تۄہہِ راتھٕ، تۄہہِ کوٚروٕ مےٚ سۭتۍ وعدٕ، أسۍ کرو صُبحس یہِ کٲم۔ کوٚرُو نا تۄہہِ وعدٕ؟ وۄنۍ وٲتِو تُہۍ، اس کو کیا کہیں گے؟ وعدہ خلافی۔ البتہ مومن چھِنہٕ یہِ آسان، مومن چھِنہٕ وعدس منٛز کران خلٲفی کِہیٖنۍ۔ مومن سٕنٛز علامت کیٛاہ چھِ؟ سُہ چھُ وعدٕ پوٗرٕ کرن وول بنان۔ کیٛاہ چھُ بنان؟ سُہ چھُ کران وعدٕ پوٗرٕ۔ یُس غٲر چھُ آسان، نافرمان چھُ آسان، تِمن ہِش چھِ گژھان۔ چاہے امانت، تِم ہٮ۪کن تَتھ منٛز امانت کٔرِتھ۔ اور تِم چھِنہٕ وعدٕ پوٗرٕ کران۔ البتہ مومن سُنٛد چھُ یہِ، اگر مومن ٲسِتھ، اس کے بعد تٔمِس نِش آسان امانت، سُہ کرِ تَتھ منٛز خیانت یا وعدس کرِ خلاف، چھِنہٕ مومن سٕنٛز علامت کِہیٖنۍ۔ والذین هم بشہاداتہم قائمون، اور تِم لوٗکھ یِم پنٕنۍ گواہ کیٛاہ چھِ تھاوان؟ قٲیِم تھاوان۔ گوٲہی کیٛاہ چھِ تِم تھاوان؟ پنٕنۍ شہادت کران ختم قٲیِم۔ یعنی یُس گوٲہی تہِ چھِ، ٹھیٖک چھا، یَتھ بشہادات، شہادتُن گوٚو اکھ، شہادات مطلب گواہ چھِنہٕ اَکٕے کِہیٖنۍ، گوٲہی چھِ واریاہ۔ یعنی کُنہِ تہِ چیٖزَس منٛز، کُنہِ دۄن نفرن گٔے لڑٲے، کیٛاہ گٔے لڑٲے؟ وۄنۍ پیوٚو گواہ اَنٕنۍ کانٛہہ، یُس وٕچھُن وول اوس اَتَس، ٹھیٖک چھا؟ تٔمِس کیٛاہ چھُ وۄنۍ گوٲہی دِنۍ؟ یِژھ پھِرِ سُہ نیوٗ بۄن، سُہ دَپہِ، مےٚ چھَنہٕ پَتہٕے، نہ، مےٚ چھَنہٕ پَتہٕے۔ یِم مومِن چھِ آسان، تِم چھِ کُنہِ تہِ اعتبار گوٲہی کیٛاہ کران؟ یعنی تِم کیٛاہ چھِ دِوان؟ گواہ بنان تِم۔ تِم کیٛاہ چھِ پَنٕنۍ گوٲہی کران؟ پوٗرٕ حظ۔ یِتھَے کٔنۍ شرعی حدوٗدن منٛز تہِ، شرعی حدوٗدن منٛز تہِ، حقوٗق اللہ اعتبار تہِ، تِم چھِ پَنٕنۍ گوٲہی دِوان۔ یِژھ پھِرِ تِمن گوٲہی آسہِ دِنۍ، تِم چھِ تِژھ پھِرِ گوٲہی دِوان۔ والذین هم علی صلاتهم یحافظون۔ بیٚیہِ چھُ اللہ تبارک و تعالیٰ فرمان، یِم مومِن چھِ، تِہٕنٛز صفت کیٛاہ چھِ؟ تِم چھِ پنٕنۍ نمازن کیٛاہ کران؟ حفاظت کران۔ کیٛاہ چھِ کران؟ پنٕنۍ حفاظت۔ اولئک فی جنات مکرمون۔ اللہ تبارک و تعالیٰ دپان، یِہٕنٛز یہِ صفت پٔتۍ کِنۍ آیہِ بیان کرنہٕ، دپان، یِم اتھ پٮ۪ٹھ چھِ ادا کران، دپان، یِمے چھِ تِم لوٗکھ، یِم جنتس منٛز یِن ترٛاونہٕ اکرام سان۔ کیٛاہ یِن ترٛاونہٕ؟ عزتہٕ سان، احترام سان۔ یعنی یِمن لوٗکن کِتھ کیٛاہ چھِ اللہ تعالیٰ ہن تھوٚومُت ٲخرتس منٛز جنت۔ آ، اَمہِ برخلاف یِم تہِ لوٗکھ چھِ، یِم آے، کیٛاہ چھِ وَنان، ان الانسان خلق ہلوعا اذا مسہ الشر جزوعا واذا مسہ الخیر منوعا، یِمن خٲطرٕ چھِنہٕ جنت کِہیٖنۍ۔ جنت کٕمن خٲطرٕ چھِ؟ الا المصلین سے لے کر برابر کتھ تامَتھ؟ والذین هم علی صلاتهم یحافظون، تِم لوٗکھ یِم پننہِ نمازن ہٕنٛز کیٛاہ چھِ کران؟ حفاظت کران۔ یِمن لوٗکن یِم اتھ درمیان یِم صفت آیہِ بیان کر، حقوق اللہ اور حقوق العباد، اللہ تعالیٰ فرمان، یِمے چھِ تِم لوٗکھ یِمن خٲطرٕ جنت چھُ آمُت بناونہٕ، یِم یِژھ پھِرِ جنتس منٛز یِن دٲخل کرنہٕ، انٹر یِن کرنہٕ، یِم یِن کیٛاہ؟ عزت تہٕ احترام سان۔ کیٛاہ یِن کرنہٕ؟ عزت تہٕ احترام سان۔ بہرحال، نتیٖجہٕ کیٛاہ درٛاے؟ یِم تہِ یَتھ منٛز حقوق اللہ عباد آے، أسۍ گژھو تِم ادا کرن وٲلۍ بنٕنۍ۔ اگر اللہ تبارک و تعالیٰ ہن چھِ أسۍ مُسلمان بنٲومٕتۍ، مُسلمانو پتہٕ چھِ مومِن سٕنٛز علامت کیٛاہ؟ سُہ چھُ نماز پرن وول آسان۔ بیٚیہِ کیٛاہ؟ نماز کِتھ کٔنۍ؟ تکبیٖرِ اولیٰ پٮ۪ٹھ برابر سلام تام چھُ سُہ روزان حٲضِر۔ ٹھیٖک چھا؟ أسۍ نماز آسو پران اصل پٲٹھۍ دھیان سان، اور بیٚیہِ اگر سُہ مالدار اوس، سُہ کیٛاہ چھُ؟ مالس منٛز یُس حق چھُ اللہ تعالیٰ مُتعلق، سُہ چھُ سُہ ادا کرن وول۔ بیٚیہِ کیٛاہ چھُ سُہ؟ سُہ چھُ قیامتٕچ تصدیٖق کرن وول آسان۔ بیٚیہِ کیٛاہ چھُ پننِس رۄبس چھُ سُہ ہر وقت سُہ کھۄژان، اور بیٚیہِ کیٛاہ چھُ سُہ؟ چھُ پننِس عزتس، پننِس ناموسس حفاظت، سُہ چھُنہٕ بدکٲری کران کِہیٖنۍ، سُہ چھُنہٕ زِنا کران کِہیٖنۍ، سُہ چھُنہٕ أچھ کران غلط یوٗز کِہیٖنۍ، کَنہٕ کران غلط یوٗز کِہیٖنۍ، سُہ چھُ ہر، یِم ٲسۍ حقوق اللہ۔ ٹھیٖک چھا؟ حقوق العباد تہِ چھُ کیٛاہ چھُ کران؟ سُہ چھُنہٕ کران غلط کِہیٖنۍ حظ۔ اور یِتھَے کٔنۍ کیٛاہ چھُ کران؟ سُہ چھُ امانت یِژھ پھِرِ آسہِ تٔمِس کٲنٛسہِ کانٛہہ تھایہِ تٔمِس نِش امانت، سُہ کیٛاہ چھُ تٔمِس، چاہے اللہ تعالیٰ سٕنٛز امانت آسن یا بنٛدن ہٕنٛز امانت، سُہ کیٛاہ چھُ تِم ادا کرن وول بنان۔ اور بیٚیہِ کیٛاہ چھُ، یِژھ پھِرِ تٔمِس گوٲہی آسہِ دِنۍ، سُہ کیٛاہ چھُ گوٲہی دِوان۔ سُہ چھُنہٕ تِژھ پھِرِ لاگان یہِ پتہ کینٛہہ، مےٚ چھَنہٕ پتہ کِہیٖنۍ، بہٕ اوسُس نہٕ یِژھ پھِرِ، حالانکہِ تٔمۍ اوس وٕچھمُت، تٔمِس پٮ۪ٹھ اگر تٔمِس گواہ چھِ دِنۍ، سُہ اوس اَتَس، تٔمِس چھُ وۄنۍ فرض تہٕ وٲجِب گواہ دِنۍ۔ کیٛازِ؟ یہِ چھُ مومِن سٕنٛز علامت۔ اگر نہٕ سُہ دِی، سُہ کیٛاہ چھُ؟ سُہ چھُ نافر، یہِ چھُ مومِن سٕنٛز علامت کِہیٖنۍ، سُہ کیٛاہ گژھِ؟ سُہ گُناہ گار۔ اور بیٚیہِ کیٛاہ چھُ سُہ؟ پننہِ نمازن کیٛاہ چھُ سُہ حفاظت کران؟ یعنی کہِ اکھ نماز پٔرٕن، ٹھیٖک چھا، وٕنکیٚنَس مغربس اوس، خۄفتن آسہِ نہٕ کِہیٖنۍ، یا خۄفتنس اوس، فجر آسہِ نہٕ کِہیٖنۍ، بلکہِ مومِن کیٛاہ چھُ کران؟ سُہ چھُ پننٮ۪ن پانٛژن ٹایمن، فجر سے لے کر ظہر اور عصر، مغرب اور بیٚیہِ کیٛاہ عشاء، سُہ چھُ تمام نمازن حفاظت کرن وول بنان۔ اور یِمے لوٗکھ یِم اللہ تعالیٰ چھُ فرماوان، یِتھ کٔنۍ یِمن یِم اندر صفت آسن، اللہ تعالیٰ فرماوان، یِمن خٲطرٕ کیٛاہ چھُ مےٚ تھوٚومُت ٲخرتس منٛز؟ جنت، جنتٕکۍ باغ تھٲومٕتۍ، آرامٕکۍ باغ تھٲومٕتۍ۔ بہرحال، اللہ تعالیٰ دِیِن زیادٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیٖق۔ ٹایم گوٚو۔